اگر سانٮ۪ن خاندارن ہیوٚر بۄن آسہِ یا سانٮ۪ن زُوَن، تَمیُک ذمہٕ دار چھُ رسول۔ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں پارم پورہ فیملی کے بارے میں۔ جب آپ اس ویڈیو کو دیکھو گے، آپ لوگ حیران ہو جاؤ گے کہ اپنے ہی رشتہ داروں نے ایسا کیا ہے ان کے ساتھ، جس کی وجہ سے یہ مجبور ہو گئے ہیں پریس کالونی میں آنے کے لیے۔ دوستو، یہ فیملی پریس کالونی میں کیوں آئی ہے، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ دوستو، جب آپ اس ویڈیو کو دیکھو گے، آپ لوگ حیران ہو جاؤ گے، کیا اپنے ہی ایسا کر سکتے ہیں؟ دوستو، ویڈیو کو اینڈ تک ضرور دیکھنا، آپ کو سب کچھ سمجھ میں آ جائے گا، اور اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ اور دوستو، آپ بھی اس ویڈیو میں دیکھ سکتے ہو آخر اس فیملی کے ساتھ کیا ہوا ہے۔ بٹ اس سے پہلے آپ سبھی سے میری ایک چھوٹی سی ریکویسٹ ہے، اگر کوئی فیس بک پیج پہ دیکھتا ہے تو پیج کو فالو ضرور کرنا، اگر یوٹیوب چینل پہ دیکھتا ہے تو یوٹیوب چینل کو سبسکرائب کرنا نہ بھولنا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ چھُ ناو رافیہ، أسۍ چھِ پارم پورہ پٮ۪ٹھ۔ اَسہِ حظ چھِ منٛگان اِنصاف۔ أسۍ چھِ گورنر صٲبَس دَپان، اَسہِ دیٛانٲیتو اِنصاف۔ اَسہِ چھِ پیٚترَن پراپرٹی کھیٚمٕژ، اَسہِ دیٛانٲیتو، اَسہِ یہِ واتہِ ہا تہِ دیٛانٲیتو۔ اَسہِ چھِ بَچہِ تہِ، اَسہِ گٔے مان ژٕ، اَسہِ کوٚر خانٛدر تہِ بٕڈبَبنٕے، ماجہِ بٕڈبَبَن۔ اَسہِ نہ سا چھُنہٕ تِمو پرٛژھمُت نہٕ زانٛہہ، زٔٹ نہٕ أنمٕژ زانٛہہ، گَرٕ نہٕ، اَسہِ کوٚرُکھ خانٛدر، اَسہِ گٔے ڈِلؤری، تِمو چھُنہٕ اَسہِ ناو ہیوٚتمُت ٹوٹل کِہیٖنۍ نہٕ زِندگی منٛز نہٕ زانٛہہ۔ بیٚیہِ چھِ اَسہِ تِم، اگر أسۍ وۄنۍ کَتھ کَرٕہاو، اَسہِ دیٖتو کینٛہہ، تِم چھِ اَسہِ چوب دِوان، تِم چھِ اَسہِ تورٕ دھمکی دِوان، تِم چھِ اَسہِ دَپان، تۄہہِ نہ سا تَریو نہٕ کِہیٖنۍ نہٕ۔ تُہۍ ؤنۍتو، بہٕ چھَس گورنر صٲبَس اپیٖل کَران، اگر نہٕ اَسہِ تَری کینٛہہ، تیٚلہِ کَرو أسۍ کُنہِ جایہِ خۄدکُشی۔ أسۍ ؤنۍتو، أسۍ چھِنہ کٲنٛسہِ مٲلۍ سٕنٛز کورِ؟ سُہ اوس نہ سٲنِس بٕڈبَبَس اولاد۔ ییٚمۍ پیٚترَن کھیٚیہِ اَسہِ پراپرٹی، أسۍ آسہٕ نا تٔمِس کورِ؟ تٔمِس اوس نا سون؟ أسۍ چھِ پارم پورہ پٮ۪ٹھ، پارم پورہ پٮ۪ٹھ فروٗٹ منڈی۔ تٔمِس چھِ برابر 4 اربن پراپرٹی، مگر اَسہِ چھَنہٕ تِمو رۄپَے دِژمٕژ وٕنیُک تام کِہیٖنۍ نہٕ۔ أسۍ وٲلۍ ماجہِ بٕڈبَبَن، تٔمۍ کٕنۍ پنٛنٮ۪ن شُرٮ۪ن ژٔٹ تٔمۍ پراپرٹی، مگر أسۍ وٲلۍ نہٕ نَکھٕ ماجہِ بٕڈبَبَن۔ أسۍ چھِ غلام رسول میٖر، نذیٖر احمد میٖر، یاسیٖن میٖر، قیوٗم میٖر، یِمو چھِ اَسہِ پانہٕ، سُہ چھُ اَسہِ پیٚتٕر تہٕ پیٚتٕر بٲے۔ تِموٕے کہِ اَسہِ چھُ بٕڈبَب تہِ حیات، مگر تِمو چھُ سُہ دَباوَس منٛز اوٚنمُت، تِم چھِ تٔمِس ٹارچر کَران، سُہ چھُنہٕ ہٮ۪کان اَسہِ پراپرٹی دِتھ کِہیٖنۍ نہٕ۔ تِم پراپرٹی، أمِس ٲسۍ اَتھ منٛز بَچہِ زٕ، اَکھ اوس عبدالرشیٖد میٖر، بیٚیہِ اوس غلام رسول میٖر، بیٚیہِ ٲس یِمَن لٔڑکی اَکھ، ہاجرہ بانو۔ ہاجرہ بانوَس دیُت یِمو حِصہٕ، ییٚمۍ غلام رسوٗلَن کھیٚیہِ سٲرٕے پراپرٹی باقٕے، اَسہِ بیٚنٮ۪ن دۄن دیُتُن نہٕ کِہیٖنۍ۔ البتہ اَسہِ اوس پنٛنِس، تَمہِ ساتہٕ اوس بٕڈبَب اَسہِ آز برونٛٹھ 2012 منٛز یا 2012 پَتہٕ گٔے 2-3 ؤری، توٚتام تہِ اوس سُہ وَنان، مےٚ چھِ یِمَن بیٚنٮ۪ن تھٲومٕژ پراپرٹی۔ سُہ اوس اَسہِ پنٛنہِ جایہِ تہِ وَنان، تُہۍ ہیٚزیو نہٕ غم، مےٚ چھُمو تۄہہِ تھوٚومُت، مےٚ چھُمو، تۄہہِ سۭتۍ گژھِ نہٕ غلط کینٛہہ۔ پَتہٕ حظ ہسا پٕشرٲو سٲنۍ بٕڈبَبَن پراپرٹی، ییٚلہِ سُہ رَژھ رَژھ تٔمِس دیُتُن، اوس سُہ بٮ۪مار بٮ۪مار پٮ۪وان، اِنسان چھُ پَتہٕ دۄہ کھۄتہٕ دۄہ پٮ۪وٲنی۔ پَتہٕ اوس اَسہِ اَتھٕ کٔمِس، نذیٖر میٖرنِس اَتھَس منٛز کیٛاہ اوس؟ نذیٖر میٖرنِس اَتھَس منٛز اوس اَسہِ گَرٕ چَلان سورُے۔ تٔمۍ کوٚر میٛٲنِس بٕڈبَبَس ییٚتہِ کُنہِ اٮ۪کاوُنٛٹ ٲسۍ، پراپرٹی ٲس، سۄ کٔر تٔمۍ خٲلۍ، تٔمۍ کھیٚیہِ سۄ پراپرٹی۔ سون حِصہٕ تہِ کھیوٚو نذیٖر میٖرَن، یاسیٖن میٖرَن۔ یِمو بٲے بارنیو کوٚر تَتھ فان، تَتھ یِم چھِ رَژھِ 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 تَتھ کٕنان۔ وۄنۍ چھَس بہٕ وَنان SSP صٲبَس، DSP صٲبَس، تحصیٖلَن، پٹھوارٮ۪ن، یِمَن ہسا چھَس بہٕ وَنان، اَتھ پراپرٹی سۭتۍ مہٕ دِیِو چھیڑ چھاڑ، کیٛازِ یہِ چھُ یتیٖمَن ہُنٛد۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلی ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔